سلامہ بوزی تہٕ مبارکہ چھو تۄہہِ سارنٕے میانہِ طرفہٕ، کیازکہِ آز پیوٚو یہِ کٔشیٖرِ منٛز واریاہ ٹایم بعد شیٖن۔ تۄہہِ سارنٕے چھُ میانہِ طرفہٕ مبارک، مبارکہ۔ نارٕے تہِ مبارک، نارس تہِ مبارک۔ أسۍ کرو ویڈیو شروع۔ یہِ چھُ آزُک لاسٹ ایپیسوڈ ییٚمہِ کور ڈراماہُک۔ انشاءاللہ مِلو أسۍ بیٚیہِ، توٚتام تھٲیزیو پنُن خیال، کیازکہِ أسۍ مِلو بیٚیہِ۔ مٔشِتھ کٔرزیو نہٕ کِہیٖنۍ، چینل ژھٕنزیو سبسکرایب کٔرِتھ۔ تاوَن زیادٕ اچانک یہِ ویڈیو، ژےٚ آسی نہٕ پَیی، پتہٕ ژھانڈکھ خبر کپٲرۍ ہیش ٹیگ میگنیٹ کہِ ٹوٗنز کوٚت گوٚو۔ تھاوٕے خیال، دِوٕے اجازت۔ باب صٲب، مےٚ حظ کوٚر وۄنۍ فٲصلہٕ زِ بہٕ کوٚت گژھٕ، بوٗزوا؟ مگر پنُن فٲصلہٕ وننہٕ برونٛٹھ حظ چھَس بہٕ تۄہہِ یژھان اکھ سوال پرٛژھُن۔ مہربٲنی کٔرِتھ تُہۍ دِیِو مےٚ تَمیُک جواب، بہٕ حظ وَنو پَتہٕ تۄہہِ سارنٕے زِ مےٚ کیٛاہ فٲصلہٕ کوٚرُم۔ بوٗزوٕ حظ؟ دوٚپمو حظ، مےٚ حظ چھُم یہِ سوال ستاوان زِ آز نہ حظ چھُنہٕ پننہِ کورِ کانٛہہ، پننِس اولادس نہ حظ چھُنہٕ آز کانٛہہ واتان باب صٲب۔ بہرحال ٲسو تۄہہِ وورٕ کوٗر، تۄہہِ کِتھ کٲٹھۍ حظ پٲجوَس بہٕ یِمن 18 ؤرین؟ میٛانہِ موٗجوٗب حظ تُلوٕ یوٗتاہ ستم، کیٛازِ حظ، ٲخٕر کیٛازِ؟ دَپمَیا کوٗری، اگر یَتھ معاشرَس لَگہِ نا پَے زِ کوٗر کۭژاہ بٔڑ رحمت چھِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ، بوٗزتھا؟ تیٚلہِ ناے کَرَن یِم بے عزت تہٕ ذلیل و خوار یِتھ کٲٹھۍ یِمَن کورٮ۪ن کِہیٖنۍ تہِ، بوٗزتھا؟ یِم ہاے تھاوَن عزت یِمَن کورٮ۪ن، وقار تہٕ مان ہاے دِنَکھ، بوٗزتھا؟ مگر یِمَے چھِ یِمَن رۄپیو 10 موٗجوٗب ژھٕنان ذلیل و خوار کٔرِتھ۔ پننٮ۪ن کورٮ۪ن دپان، اسہِ کتھ خٲطرٕ؟ دپان چھُکھ، اسہِ چھِنہٕ، ژھٕنوُکھ بچپنسٕے منٛز مٲرِتھ۔ نہ کورِ، بہٕ چھَس دپان، کر کھُلہِ یتھ معاشرس یِم أچھن پٮ۪ٹھ پردٕ۔ ادٕ ناے ٲسٕکھ ژٕ مےٚ پنٕنۍ کوٗر، مگر کوری، سانہِ خٲطرٕ ہاے ٲسٕکھ سٲلِم ژٕے، بوزتھا؟ دَپمو حظ باب صٲب، اللہ تعالیٰ تھٲینو صحت و سلامت۔ پٔزی حظ چھُو تُہۍ یَتھ سوسایٹی، یَتھ معاشرَس نِش الگ واریاہ زیادٕ۔ کیٛازِکہِ یہِ معاشرٕ نہ حظ چھُنہٕ تۄہہِ ہیوٗ بِلکُل تہِ کِہیٖنۍ۔ وٕچھِو نہ حظ تُہۍ، بہٕ حظ درٛایَس بَس، بَس مےٚ حظ درٛایَس ییٚمہِ گَرٕ منٛز نٮ۪بَر، بہٕ حظ گٔیَس بیٚیِس گَرَس منٛز۔ مگر تَتہِ حظ وٕچھ مےٚ نوٚو دُنیا، بہٕ حظ گٔیَس پاگل، بہٕ حظ ٲسٕس دَپان شاید بہٕ ما آیَس بدل کُن، بہٕ ما آیَس جنٛگلَس منٛز، جانوَرَن منٛز ما آیَس بہٕ روزنہِ۔ پرٛٮ۪تھ کانٛہہ نہ حظ چھُنہٕ آسان ہیوٗوٕے بِلکُل تہِ کِہیٖنۍ، یہِ حظ باسیو مےٚ۔ اللہ تعالیٰ دیٖتَن اَسہِ سارنٕے ہدایت۔ نَے کورِ، اللہ تعالیٰ حظ چھُ دِوان پرٛٮ۪تھ کٲنٛسہِ اِنسانَس سُدھرنُک موقعہٕ، بوٗزتھا؟ یہِ چھُ اِنسانَس آسان پانَس تام کہِ سُہ کِتھ کٲٹھۍ تُلہِ تِمو أچھو پٮ۪ٹھ پردٕ تھوٚد تہٕ سُہ کِتھ کٲٹھۍ وٕچھِ حقیٖقت کیٛاہ چھِ۔ نہ، یِمَن کورٮ۪ن ہِنٛدِ سۭتے چھُ دُنیا پَکان۔ اگر نہٕ یِم آسَن تہٕ ییٚتہِ نَے روزِ کِہیٖنۍ۔ مگر ییٖژ لۄکٕٹ کَتھ نَے چھَنہٕ یَتھ معاشرَس تَران فِکرِ بِلکُل تہِ کِہیٖنۍ۔ ییٚلہِ نہٕ یِمَن ییٖژاہ لۄکٕٹ کَتھ کوٗری فِکرِ تَر، تیٚلہِ نَے چھِنہٕ یِم اِنسان بِلکُل تہِ کِہیٖنۍ۔ یِم نَے چھِنہٕ تیٚلہِ کُنہِ طریٖقَس منٛز اِنسانٕے، بوٗزتھا؟ لۄکچَن کَتھٮ۪ن ہاے بَناوان بَجہِ کَتھٕ، بوٗزتھا؟ دوٚپمو حظ، مےٚ ؤنۍتو، یہِ میٛٲنۍ صایمہ جان ٲسا بچپن پٮ۪ٹھَے یِژھٕے شریٖف معصوٗم؟ دوٚپمو حظ، بہٕ حظ وَنو کَتھ اَکھ، نہ حظ یِنہٕ حظ دِلَس پٮ۪ٹھ نِیِو۔ مےٚ حظ چھَم پَے زِ یہِ چھِ واریاہ ٹیٚٹھ کَتھ، مگر حقیٖقت حظ چھو آسان ٹیٚٹھٕے، بوزوا؟ بوٗزِو حظ تیٚلہِ دٔلیٖل کیٛاہ چھُ۔ نہ حظ، یہِ حظ چھِ پرٛانٮ۪ن ہٕنٛز کَتھ زِ یۄس ماو لۄکٹہِ آسہِ نا، یہِ کُن سۄ پھِروَن نہ، سۄ بَنہِ تیُتھُے کُل، بوزتھا؟ تِتھَے کٲٹھۍ حظ چھُ بَچَن سۭتۍ تہِ مسلہٕ۔ نہ حظ، یِم حظ چھِ آسان لۄکٕٹۍ، یِمَن نہ حظ چھَنہٕ آسان پَے بِلکُل تہِ کِہیٖنۍ۔ نہ حظ، یَتھ ماحولَس منٛز یِم روزان، یَتھ معاشرَس منٛز یِم روزان، یِم حظ چھِ تِتھی بَنان، بوزوا؟ ییٚلہِ نہٕ اَسہِ پَنٕنۍ بَچہٕ ہیٚچھنٲوی کینٛہہ، پَتہٕ چھِ أسۍ پنٛنٮ۪نٕے بَچَن کَڑان لٮ۪کہٕ تہٕ ووہ ووہ، دَپان چھِس، ناو منٛدچھووٕ۔ نہ حظ، غلطی حظ آسان اَسہِ پنٛنی مٲلِس ماجہِ، أسۍ نہ حظ تِمَن واتنٕے۔ بوزوا؟ دوٚپمو حظ، دوٚپمو، ییٚلہِ اَسہِ نہٕ بَچَس دیُت کِہیٖنۍ نہٕ، سُہ گوٚو 17 وُہُر تہِ، 18 وُہُر تہِ، ییٚلہِ نہٕ اَسہِ تٔمِس کِہیٖنۍ دیُت۔ نہ حظ، ٲخٕر چھُنہٕ آسان تٔمِس پَتہٕ نیرُن یَتھ معاشرَس منٛز۔ نہ حظ کَرِ کیٛاہ سُہ تَتھ معاشرَس منٛز، مےٚ ؤنۍ تو۔ نہ حظ تٔمِس حظ وَتہِ وَتہِ پٮ۪ٹھ لَگہِ دَب، تٔمِس نہ حظ تھوٚد تُلَن وول تہِ آسہِ کٕہٕنۍ، یہِ نہ حظ چھُ نہٕ تیُتھ معاشرٕ ییٚتہِ تٔمِس مدد کَرَن تہٕ تھوٚد تُلنَس۔ اَسہِ حظ چھُ پَنُن نیٚچوٗ آسان حظ، پَنُن اولاد، پَنٕنۍ کور، تٔمِس حظ چھِ آسان تِژھ تعلیٖم دِنۍ، تِژھ تربیت دِنۍ حظ۔ سُہ حظ گوٚژھ پانہٕ روزُن پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا۔ مگر أسۍ حظ چھِ پانہٕ تہِ آسان تِتھی تہٕ اولاد تہِ چھِ بَنان تِتھی۔ مگر پنٛنِس پانَس چھِنہٕ پَتہٕ نظرہ ترٛاوان بِلکُل تہِ کِہیٖنۍ۔ بَس چھِ یِمَن اولادَن دِوان دعا زِ تُہٕنٛزٕے چھِ، تُہٕنٛزٕے چھِ، تُہٕنٛزٕے چھِ غلطی، بوٗزوا؟ نہ حظ، اولادَن کَتہِ ہیوٚچھ، سُہ کیٛاہ اورَے آوا ماجہِ ہِنٛدِ یٔڈ منٛزٕے ہیٚچھِتھ؟ دوٚپمو حظ، تُہۍ حظ چھِو وَنان پوٚز۔ بہٕ حظ چھَس کَران اللہ تعالیٰ ہَس کُن شُکُر زِ میٛانہِ صٲحبہ جان مِلے یِتھ مول تہٕ موج پالنہٕ خٲطرٕ، تہٕ تٔمِس مِلے یِژھ اَصٕل تربیت۔ نہ حظ، تُہُنٛد کَتھ حظ چھِ حقیٖقت زِ یُکُن ماو پھِروُن تِکُنُے بَنہِ سۄ پَتہٕ بٔڑِتھ تہِ۔ شُکُر حظ چھَس اللہ تعالیٰ ہَس کَران زِ میٛانہِ کورِ مِلے یِژھ اَصٕل تربیت۔ دوٚپمو حظ باب صٲب، کٔرِو حظ تُہۍ سارنٕے یوٗرۍ یَتھ کَمرَس منٛز آلو، بہٕ حظ وَنہٕ سارنٕے ییٚتی زِ مےٚ کیٛاہ چھُ ٲخٕر کَرُن، بوٗزوٕ حظ؟ نیٖرِو حظ، کٔرِو حظ تِمَن آلو تُہۍ سارنٕے۔ ٹھیٖک حظ چھُ کوٗری، وَلہٕ بہٕ ہاے کَرَکھ آلو، مہ ہےٚ ٹٮ۪نشَن، روزِ اطمینان سان، بوٗزتھا؟ کوٗری، یُس تہِ ژٕ فٲصلہٕ کَرَکھ نا، آسہِ نہٕ تَتھ پٮ۪ٹھ حرجہِ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ چٲنۍ موج تہِ ٲس وَنان کوٗری یہِ زِ مےٚ چھُنہٕ حرجہِ بِلکُل تہِ کِہیٖنۍ۔ دَپان ٲس تٔمِس کَتہِ مِلہِ یُتھ ہیوٗ گَرٕ، بوٗزتھا؟ وَلہٕ کوٗری، بہٕ ہاے کَرَکھ آلو سارنٕے۔ دَپمو حظ، أمۍ سایمہ جانَن حظ چھُ دَپان فٲصلہٕ کوٚرمُت کیٛاہ تام، بوٗزوٕ حظ؟ یہِ حظ ٲسٕم دَپان زِ سارنٕے کٔرِو آلو تہٕ بہٕ بوزناوَکھ سٲری فٲصلہٕ زِ بہٕ گژھٕ ہا پنٛنہِ ماجہِ سۭتۍ کِنہٕ بہٕ بیٚہمہٕ ییٚتہِ، بوٗزوا؟ نہ حظ، دَپان حظ یِمَن دَپ سارنٕے، دٔپِکھ یوٗرۍ کھَس۔ وۄنۍ حظ کٔرمو اَمے موٗجوٗب آلو، بوٗزوا؟ ؤلِو حظ، پٔکِو حظ، کھٔسِو حظ تور، سُہ حظ وَنِوٕ تٔتھی زِ مےٚ کیٛاہ چھُم کَرُن۔ دوٚپمو حظ، نہ حظ، توتہِ کیٛاہ فٲصلہٕ کوٚرُن، تۄہہِ آسِوٕ نہ پَے، تۄہہِ آسِوٕ نہ پَے، تۄہہِ ووٚنُکھ تَنہِ ٲسِوٕ تٔمۍ سٕے نِش۔ نہ حظ، مےٚ نہ حظ پَے بِلکُل تہِ کِہیٖنۍ، بوٗزوا؟ پٔکِو حظ، پٔکِو حظ، مہ حظ کٔرِو وۄنۍ زیادٕ ژیر، پٔکِو حظ۔ ٹھیٖک حظ چھُ، ؤلِو حظ، أسۍ حظ بوزو تٔتھی زِ تٔمۍ کیٛاہ فٲصلہٕ چھُ کوٚرمُت، بوٗزوا؟ پٔکِو حظ، أسۍ حظ کھسو ترٛٮ۪نوَے تٔمۍ سٕے نِش۔ میٛانہِ کوٗری لٔجے موج بَلاے۔ یہِ تہِ ژےٚ فٲصلہٕ آسٮ۪س نہ کوٚرمُت میٛانہِ کوٗری، مےٚ نَے آسہِ نہٕ تَتھ پٮ۪ٹھ حرجہِ بِلکُل تہِ کِہیٖنۍ، بوٗزتھٕ؟ وَن کیٛاہ فٲصلہٕ کوٚرُتھ؟ وۄنۍ کھٔتی أسۍ یوٗرۍ چون فٲصلہٕ بوزنہِ۔ وۄنۍ میٛانہِ کوٗری کیٛاہ فٲصلہٕ کوٚرُتھ ژےٚ؟ دوٚپمو حظ، بہٕ حظ وَنو تۄہہِ سارنٕے پَنُن فٲصلہٕ، بوٗزوٕ حظ؟ مگر میٛٲنۍ کَتھ حظ تھٲیزیو یاد۔ تُہۍ نہ حظ کٔرِو نہٕ سوال جواب مےٚ بِلکُل تہِ کِہیٖنۍ۔ یہِ تہِ مےٚ فٲصلہٕ آسہِ نا، بَس بہٕ دِمو تۄہہِ پَنُن فٲصلہٕ، بَس تۄہہِ حظ چھُو سُہ مانُن ژھۄپہٕ کٔرِتھ، بوٗزوٕ حظ؟ مےٚ حظ کوٚرُم یہِ فٲصلہٕ زِ بہٕ حظ روزٕ ییٚتھۍ گَرَس منٛز، بہٕ نہ حظ نیرٕ نہٕ یہِ گَرٕ ترٛٲوِتھ بِلکُل تہِ کِہیٖنۍ۔ کیٛازِکہِ یِمو حظ پٲجِس بہٕ تِتھ کٲٹھۍ۔ مےٚ حظ وُچھُم نیٚبرِم معاشرٕ، سُہ نہ حظ چھُنہٕ بِلکُل تہِ ٹھیٖک کِہیٖنۍ۔ مےٚ نہ حظ چھُنہٕ تور دِل دِنُک اِجازت دِوان بِلکُل تہِ کِہیٖنۍ گژھنُک۔ بہٕ حظ روزٕ ییٚتہِ، بہٕ حظ بیٚہمہٕ یِمَن أچھَن بٕتھِ کَنۍ۔ یِمو اگر میٛانہِ موٗجوٗب یوٗت کوٚر، وۄنۍ ہٮ۪کہٕ نا بہٕ یِہِنٛدِ موٗجوٗب أڑ رَژھ کینٛہہ کٔرِتھ؟ اگر یِمَن میٛانہِ ییٚتہِ روزنہٕ سۭتۍ دِلَس خوشی چھِ مِلان، دِل تسلٲیی چھِ گژھان، تیٚلہِ ہٮ۪کہٕ نا بہٕ یِہِنٛدِ موٗجوٗب تہِ تہِ کٔرِتھ وۄنۍ کِہیٖنۍ نہٕ۔ تیٚلہِ کۄس کوٗر گٔیَس بہٕ؟ اَمے موٗجوٗب حظ کوٚر مےٚ فٲصلہٕ زِ بہٕ روزٕ ییٚتہِ، بہٕ نیرٕ نہٕ ییٚمہِ گَرٕ منٛز بِلکُل تہِ کِہیٖنۍ۔ مےٚ حظ چھےٚ مٔمی جی پَے زِ تُہۍ آیوٕ ژھاران ژھاران مےٚ یور تامَتھ 18 ؤری بعد، تہٕ تُہٕنٛز تہِ چھَنہٕ غلطی بِلکُل تہِ کِہیٖنۍ۔ مگر مٔمی جی، تُہۍ حظ گٔژھِو پَنُن گَرٕ واپَس، مگر مےٚ چھُ وۄنۍ یِہوٚے گَرٕ۔ مےٚ حظ چھُ وۄنۍ یِہوٚے گَرٕ، مےٚ نہ حظ چھُنہٕ وۄنۍ بیٚیہِ کانٛہہ گَرٕ بِلکُل تہِ کِہیٖنۍ، بوٗزوا تۄہہِ؟ نہ میٛانہِ کوٗری، یہِ ژےٚ ٹھیٖک باسی، مےٚ نہ چھُم نہٕ حرجہِ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ اگر مےٚ دِلَس پیٚیہِ نا وۄنۍ یہِ بار تھاوُن، بہٕ تھاوٕ دِلَس پٮ۪ٹھ کَنۍ، بوٗزتھا؟ مگر بہٕ ژالہٕ یہِ بار۔ مگر یہِ ژےٚ فٲصلہٕ کوٚرُتھ، ژےٚ آسٮ۪تھ سوٗنٛچ سَمجِتھ کوٚرمُت۔ ژٕ چھَکھ ماشاء اللہ خۄدایَس حوالہٕ سَمجھدار کوٗر۔ اکھ سیکنڈ حظ، اکھ سیکنڈ۔ مۄکلووا ساروٕے ویٖڈیو وٕچھِتھ؟ مےٚ حظ چھَم بس أکِس مِنٹَس تۄہہِ سۭتۍ کَتھ کَرٕنۍ۔ نہ حظ تہٕ سون معاشرٕ کیٛازِ یوٗت بِگڑیومُت؟ مہربٲنی کٔرِتھ مےٚ ؤنۍتو، یہِ سون معاشرٕ کیٛازِ یوٗت بِگڑیومُت؟ نہ حظ کور تہِ دِوان سۄے اللہ تعالیٰ تہٕ نیٚچوٗ تہِ دِوان سۄے اللہ تعالیٰ۔ فرق کیٛازِ چھِ أسۍ یِمن منٛز کران؟ نہ حظ، مےٚ حظ چھِم پانہٕ تہِ وٕچھمٕتۍ تیٖتۍ گرٕ، تیٖتۍ بٲژ، مول موج۔ نہ حظ دَپان، اَسہِ چھَنہٕ کوٗر ضوٚرتھٕے۔ نہ حظ، کیٛاہ گوٚوٕ تۄہہِ؟ نہ حظ، تۄہہِ چھُو نہٕ دٮ۪ماغَس منٛز اَژان کِہیٖنۍ تہِ۔ نہ حظ، اگر تُہۍ تعلیٖم دِیِو نہ أکِس کورِ، اِسلامِک تعلیٖم، دُنیاوی تعلیٖم، پردَس منٛز روزِتھ، نہ حظ، سُہ حظ کَرِ تَمہِ پَتہٕ تہِ تُہُنٛد ناو روشَن، بوٗزوٕ حظ۔ تۄہہِ چھوا شہرتٕے ضوٚرَتھ؟ نہ حظ، کوٗر تہٕ لٔڑکہٕ حظ چھِ ہیوٗے، بوٗزوا۔ فرق نہ حظ چھَنہٕ بِلکُل تہِ کِہیٖنۍ۔ بَس ییٚلہِ سٲلِم روزِ پردَس منٛز، شرم و حیا روزِ، تیٚلہِ حظ چھُ سٲلِم روزان ٹھیٖک، بوٗزوا۔ مہ حظ ٲسِو یِم فضوٗل کَتھٕ کَران، مہ حظ ٲسِو فضوٗل فضوٗل سونٛچان، بوٗزوا۔ پَنُن دٮ۪ماغ تھٲیِو صاف۔ تُہۍ ؤنِو سٲری کمنٹ سیکشنس منٛز زِ تُہنٛدِ سایڈٕ کوٗتاہ شیٖن پیوٚو تہٕ تُہۍ کَمہِ کَمہِ ڈسٹرکٹ پٮ۪ٹھ چھِو۔ بوٗزوا؟ سٲری ؤنِو کَمہِ کَمہِ ڈسٹرکٹ کوٗتاہ شیٖن پیوٚو۔ بیٚیہِ تھٲیِو پَنُن خیال، أسۍ مِلو اِنشاءاللہ واریاہ جلدی، بوٗزوا؟ دِیِو اِجازت تہٕ خۄدا حافظ۔